جناب زہرا کرنٲوِو زیارت قبول۔ آمین۔ حضرت زہرا کرنٲوِو پرُن قبول۔ آمین۔ مشہوٗر امام زمان پرو بیاکھ صلوات۔ یُتھ ژلیام سنگرا، یُتھ ژلے۔ کلام سنگین سپنم کلام سنگین۔ لو علی یُتھ سنگین۔ امہِ سنگلاخ سپون کٲمِلن۔ جدایا اکہِ فرسنگ رفیق فکرن جدا۔ صل على محمد وآل محمد۔ چھُ فرہاد فکرس، چھُ فرہاد۔ عجز برسر تیشے عجز۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کے نام زیارت قبول۔ آمین۔ چھُ فرہاد فکرس، چھُ فرہاد۔ عجز برسر تیشے عجز۔ حوٲلی وٕچھِتھ بے ستوٗن چرکہِ بٔریٖن محکمہٕ۔ حضرت زہرا کے نام زیارت کرو۔ آمین۔ ژیر ما گوٚو؟ وۄنۍ چھِ فرصتٕے۔ پٔرِو صلوات۔ چھُ فرہاد فکرس، چھُ فرہاد۔ عجز برسر تیشے عجز۔ حوٲلی وٕچھِتھ بے ستوٗن چرکہِ بٔریٖن محکمہٕ۔ آمہِ کنہِ۔ ساے کوٚر۔ خۄدایا، شفیعن و شفیع پیغمبر علی اکبر یا باقین علاقن منٛز جوان امِچ سنٛز کران چھِ، پروردگارا، وسیلہٕ در چھِ جناب علی اکبر۔ علیہ السلام۔ پرٛٮ۪تھ اکھ نوجوان رچھُن از عرب علاقہٕ۔ آمین۔ جوان بیکار معبودا، یِمن کر حلالُک روزگار عطا۔ آمین۔ یِم صاحب کار تِمن کر کارس برکت۔ آمین۔ یِم بیکار الہی معبودا، واریاہو دوستو جوانو چھِ التماس۔ معبودا تِمن کر حلالُک روزگار عطا۔ آمین۔ بشمول امام زمان کٔرِو بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ امہِ جایہِ شیشے ادراک دفعتاً، امہِ جایہِ شیشے ادراک۔ سنگِ حیرتاً مکسور کوٚر سنگِ۔ کیا بیانو، آبِ لعل زبانو، کر کیا امہِ جایہِ شیشے ادراک دفعتاً، امہِ جایہِ شیشے ادراک۔ سنگِ حیرتاً مکسور کوٚر سنگِ۔ بیانو آبِ لعل زبانو کر کیا۔ اللهم صل على محمد. خدایا، روشن چھُ زیباصیرتاً، روشن چھُ زیبا۔ ییٚتہِ قۄدرتن کوٚر چٲنۍ ییٚتہِ۔ سنگ عیانو، آبِ لعل زبانو، از سنگ۔ اللهم صل على محمد. جناب زہرا کے نو زیارت قبول۔ معبودا بیمارن بخش شفا۔ بیمار دارن بخش شفا۔ مخصوص دوست عزیز یتھ محلس علاقس منٛز بیمار، تِہنٛدِ شفایابی خٲطرٕ، پنٕنۍ پنٕنۍ حاجات روٲیی خٲطرٕ پرو بآواز بلند اکھ صلوات۔ کوٚر حل مشکل شاہ مردٲنی پرٛٮ۪تھ نبیَس۔ انبیاء۔ حل مشکل پرٛٮ۪تھ نبیَس شاہ مردٲنی۔ پرٛٮ۪تھ نبیَس ییٚلہِ مشکل اوس نا یِوان آدم سٕنٛدِ پٮ۪ٹھٕ تا تاجدارِ کائنات جناب رسول خدا صلی اللہ علیہ وآلہ وسلمس تام، ییٚمِس ییٚمِس نبیَس مشکل یِوان اوس، تِم ٲسۍ رجوع کران أکِس اسمس کُن، یُس اسم اوس مشکل کشا۔ محمد۔ توے ذاکر ونان کوٚر حل مشکل شاہ مردانی پرٛٮ۪تھ نبیَس۔ زیٖرے خدا سارنٕے وقتِ کارے یِوان اوس بکارے۔ زیٖرے خدا سارنٕے وقتِ کارے، سارنٕے وقتِ کارے یِوان اوس بکارے۔ سُہ زیٖرے خدا سارے۔ اللهم صل على۔ کوٚر حل مشکل شاہ مردانی پرٛٮ۪تھ نبیَس۔ وقتِ کارے یِوان بکارے، وقتِ کارے یِوان بکارے، سُہ زیٖرے خدا سارے۔ وقتِ کارے۔ غرض، ییٚلہِ کٲنٛسہِ مُشکِل اوس نا یِوان، خدایا، وسیلہٕ در چھُ مُشکِل کُشا۔ وسیلہٕ در چھُ جناب علی مرتضیٰ علیہ السلام۔ یَس چھُ مُشکِل، تَس چھُ مُشکِل کر آسان۔ آمین۔ تَس چھُ مُشکِل کر آسان۔ آمین۔ کوٚر حل مُشکِل شاہ مردانی پرٛٮ۪تھ نبیَس۔ سارنٕے وقتِ کارے یِوان بکارے، سُہ زیٖرے خدا سارے۔ حل مُشکِلات کوٚرُن پرٛٮ۪تھ کٲنٛسہِ۔ بیٚیہِ وَنَے، بیٚیہِ وَنَے، کیٛازِ نہٕ عزادارو؟ أسۍ تہِ آمٕتۍ ییٚمہِ مجلِس ہُنٛد تاجدار چھُ جناب علی مرتضیٰ۔ ؤلِو أسۍ ترٛاووس پَنٕنۍ پَنٕنۍ مُشکِل، أسۍ ترٛاووس پَنٕنۍ پَنٕنۍ عرضی۔ آلو کَرو شیرِ خۄدایَس، شاہ مردانی کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ ہے بابا، ہے تیٚلہِ کرو زارو زارو، پنٕنۍ پنٕنۍ مُشکِل چھِ نا آمٕتۍ۔ شاہِ مردٲنی کوٚر حل مُشکِل، کوٚر حل مُشکِل رَز نبیَس۔ سُہ سیٖرِ خۄدا سارے۔ اللهم صل على۔ خدایا، مسجد اندر چھِ مُشکِل کُشا۔ مسجد اندر چھِ علی مرتضیٰ، یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس بکار آو۔ اگر یتھ مجلس منٛز کٲنٛسہِ مُشکِل، خدایا، مسجد اندر چھُ یِہوٚے مُشکِل کُشا۔ معبودا، تِہنٛدٮ۪ن مُشکِلن کر آسان۔ اگر یتھ مجلس منٛز کانٛہہ بٮ۪مار، خدایا، تِمن بٮ۪مارن بخش شفا۔ تِمن تِہنٛدٮ۪ن بٮ۪مارن بخش شفا۔ بیٚیہِ کروس نا آلو، پنٕنۍ پنٕنۍ مُشکِل ترٛاووس نا برٛونٛہہ کنہِ۔ وٕنکٮ۪س آسہِ نا سنٛز کٔرِتھ حضرت زہرا، وٕنکٮ۪س آسہِ نا آمُت مُشکِل کُشا۔ کوٚر حل مُشکِل رَز نبیَس۔ سُہ سیٖرِ خۄدا سارے۔ کوٚر حل مُشکِل، کوٚر حل مُشکِل رَز نبیَس۔ سُہ سیٖرِ خۄدا سارے۔ وٕنکیٚس چھُ عالم مُشکِلس منٛز۔ عالمس منٛز کۭتیاہ مُشکِل وٕنکیٚس۔ عزادارو، ؤلِو أسۍ ترٛاووس پنٕنۍ پنٕنۍ مُشکِل۔ أسۍ ترٛاووس عرضی پنٕنۍ برٛونٛہہ کنہِ شیرِ خۄدایس۔ وسیلہٕ در تھاوُن شوٗبِو پیغمبر جناب علی اکبر۔ خۄدایا، وسیلہٕ در چھُ شوٗبِو پیغمبر علی اکبر۔ واریاہو جوانو چھُ التماس کوٚرمُت، واریاہو دوستو چھُ التماس کوٚرمُت۔ خۄدایا، یِہٕنٛدۍ حاجات اَن روا، یِہٕنٛدۍ حاجات اَن روا۔ کوٚر حل مُشکِل پرٛٮ۪تھ نبیَس۔ سُہ سیٖرِ خۄدا سارے۔ کرو کران مشکل کشاہس، مشکل کشا اوس مشکل کشا۔ أمِس پیوٚو ذٲکرس یاد مرثی ژٹٕنۍ، میون عزیز چھُ، أمِس تہِ چھِ مرثی پرٕنۍ۔ بس مۄختصر کینٛہہ مِصرٕ کرو عرض۔ حضرت زہرا کرِ زیارت قبوٗل۔ حضرت یوسفس ییٚلہِ بایو روگردٲنی کٔر، مٲکٕرۍ لٲجِکھ حضرت یعقوبس، نیوٗکھ پانس سۭتۍ، لویُکھ چاہس۔ ییٚلہِ چاہس لویُکھ، ٲس کٔنیا تٔتھۍ منٛز نموٗدارے، تٔتھۍ پٮ۪ٹھ ہیوٚت نہٕ قرارے۔ حضرت یوسف لویُکھ چاہس، مگر خالقن گۄڈے سَنٛد تھٲومٕتۍ کٔرِتھ۔ گۄڈے اکھ کٔنیا اتھ چاہس منٛز، یتھ پٮ۪ٹھ قرار کوٚر حضرت یوسف علیہ السلام۔ ییٚلہِ قرار کوٚرُکھ، وۄنۍ چھنہٕ أمِس مۄکلنٕچ سبیٖلہ باسان کٕہٕنۍ، مۄکلنٕچ ستھ نہٕ باسان کِہیٖنۍ، تام آو پَے کِہیٖنۍ۔ حضرت جبرائیل، کیٛاہ؟ اے یوسف، اگر مۄکلُن چھُے نا، اگر مۄکلُن چھُے نا ییٚمہِ چاہہِ منٛز، ییٚمہِ مُشکِلہٕ منٛز، سخت تریٖن مرحلہٕ ییٚلہِ مُشکِلُک یِوان چھُ، اگر مُشکِل منٛز کٲنٛسہِ مۄکلُن چھُ نا، اتھ چھے اَکٕے سبب۔ کیٛاہ؟ آلو ہا چھُے کرُن مُشکِل۔ اکھ شٲعر پننِس شعرس منٛز لیکھان، دپان، علی مرتضیٰ اوس ہر کٲنٛسہِ ہٕنٛدِس مُشکِلس یِوان پکان۔ کیٛازِ؟ علی مرتضیٰ علیہ السلام اوس سُہ بحر، علی وہ بحر ہے جس کا کنارہ نہ ہو سوائے علی کے، سوائے علی کے۔ مشکل میں سہارا نہ ہوا، احد و خیبر خندق پر غور کر بھائی۔ الگ الگ جنگن پٮ۪ٹھ یُس تہِ رسول عربی صلی اللہ علیہ وآلہ وسلمن جنگ لوٚڑ نا، ہر کانٛہہ جنگ چھُ فتحٕچ جنگٕچ پہچان دِوان۔ مگر خیبر خندق پر غور کر واعظ، علی کے بغیر نبی کا بھی گزارا نہ ہوگا۔ رسول عربی یس ییٚلہِ فتحٕچ ضروٗرت ٲس نا آسان، سُہ اوس تَمہِ وِزِ آلو کران أمۍ سٕے علی۔ ییٚلہِ حضرت یوسف مُشکِلس منٛز ولنہٕ آو، اَتہِ نہٕ کٕہٕنۍ چیٖز باسان مۄکلنٕچ سبیٖلٕے۔ أمِس ییٚلہِ پَے کیل آو، دوٚپنَس، ییٚتہِ نَس تہِ ہیٚکی اَکُے مۄکلٲوِتھ، سُہ ہا چھُے مُشکِل۔ ییٚلہِ أمۍ ناو بوٗز نا، ییٚلہِ أمِس ژٮ۪نہٕ ناوٕ چھِ لٔج نا، أمۍ تُجہِ نَرِ، أمۍ لوٚگ دُعا کَرُن۔ کِتھ کٔنۍ چھُ دُعا کَران؟ اَدٕ سُہ معصوم اَتھن تٲلِتھ منٛگہِ دُعا، خۄدایا بوز تہٕ اَتھ تُلِن دُعا چھُ کران۔ ییٚلہِ دُعا کران چھُ، کیٛاہ چھُ وَنان؟ خۄدایا، چھُے شفیع پنُن ولی، چھُے شفیع بصیرت عطا۔ کُس؟ حضرت یوسف۔ أمِس ما وُنہِ پَے عزادارو، وُنہِ ما چھُ دور رسول خۄداے سُنٛد آمُت، وُنہِ ما چھُ پتہٕ دُنیا علی مرتضیٰ آمُت۔ اَمہِ وِزِ تہِ اگر حضرت یوسف بصیرت درک ٲسِتھ تھاوان، یہِ تہِ آلو کران کٔمِس؟ چھُے شفیع پنُن ولی، چھُے شفیع ناو یس علی تھوٚوُتھ ناو یس چھُے شفیع پنُن ولی، تھوٚوُتھ ناو یس علی۔ یہِ چھُ آلو کران حضرت یوسف۔ وۄنۍ چھنہٕ زیارت نصیب گٔمٕژ کینٛہہ، مگر أمِس تہِ اگر کٲنٛسہِ وابتغوا الیہ الوسیلہ، کانٛہہ وسیلہٕ در آسان تھاوُن، أمِس تہِ تھاوان وسیلہٕ در جناب علی مرتضیٰ۔ چھُے شفیع پنُن ولی، چھُے شفیع۔ یہِ اوسُس تھاوان وسیلہٕ در۔ وسیلہٕ در چھُ پنُن ولی تھوٚومُت ناو یس علی۔ بخش تصرف گوٚو علی۔ کیٛاہ کر تہٕ میٲنِس بابہٕ سٕنٛزِ پیٖری پٮ۪ٹھ رحم، مۄکلاو تم ییٚمہِ جایہِ۔ حضرت یوسف چھُ دعا کران، أمِس پٮ۪وان پیٖری یاد۔ أمِس پٮ۪وان کٔمۍ سٕنٛز پیٖری؟ پننِس بابہٕ سٕنٛز پیٖری، حضرت یعقوب سٕنٛز پیٖری۔ دَپان، أمِس ییٚلہِ پنٕنۍ پیٖری یاد پیٚیہِ نا، أمِس پیٚیہِ پننِس بابہٕ سٕنٛز، یعقوب سٕنٛز پیٖری یاد۔ حضرت جبرائیلن آسٮ۪س آلو کٔرمٕژ، ہے، ژےٚ چھےٚ پیٖری یاد پٮ۪وان؟ ژےٚ چھےٚ پنُن بابہٕ باسان پیٖری؟ ژےٚ گژھی پیٖری مٔشِتھ کر، ییٚلہِ ژٕ کربلٕچ پیٖری وٕچھکھ۔ ییٚلہِ امام حسینٕنۍ پیٖری وٕچھکھ، حضرت یعقوب سٕنٛز پیٖری گژھی مٔشِتھ۔ یہِ چھُ آلو کران۔ کیٛازِ؟ مگر وَنان چھُس، خۄدایا، میٲنِس بابہٕ سٕنٛزِ پیٖری پٮ۪ٹھ یی نا رحم، ییٚمہِ جایہِ مۄکلاوہم نا۔ کیٛازِ؟ پوٚتُر مول آسہِ کَنٮ۪ن کَلہٕ چھاوان، ودان میانہِ ماجہِ۔ سُہ آسہِ پوٚتُر ویرِ کَنَن کَلہٕ چھاوان۔ کَتہِ نَس چھُ دعا کران؟ ییٚلہِ چاہَس منٛز اوس، ییٚلہِ أمِس چاہَس پٮ۪ٹھ نظر پیٚیہِ نا، أمِس گوٚو یہِ چاہ مٔشِتھ، أمۍ ترٛوو أتتھٕے چاہ۔ دوٚپُن، امان میوٗل حضرت یوسفس اَمہِ چاہ منٛز، مگر أمِس پیوٚو بیٛاکھ چاہ یاد۔ چاہ، کُس چاہ؟ شبِ عاشورہ، ییٚلہِ حضرت عباس چاہ اَنان، ذٲکرس پیوٚو یاد، ییٚلہِ کھوٚن چاہ عباس تہِ علیَن، ییٚلہِ کھوٚن چاہ عباس۔ ہے، یتھ مجلسہِ منٛز آسہِ جوان، مگر أکِس أکِس جوانس آلو۔ ؤلِو لیلہٕ کرو حضرت عباس سٕنٛدِ ویرِ۔ وَنان ترٛیش بابا؟ بہٕ وَنہٕ مظلوٗمِ کربلا ترٛیش۔ ہاے، کیٛاہ وَنان ترٛیش بابا؟ پتہٕ وَنان امام حسین ترٛیش۔ کیٛازِ؟ اگر میون بابہٕ چھُنا ترٛیش وول، سون بابہٕ چھُنا ترٛیش وول، أمِس ما کانٛہہ وَنان ترٛیش ماجہِ؟ میون بابہٕ ترٛیش وول چھُ۔ اگر نہٕ یِمن معصوٗمن ترٛیش میلہِ، اگر نہٕ ریشہِ چیٚتن ترٛیش میلہِ، یِم ما گژھن کربلاہس منٛز ضایع؟ دَپان عزادارو، امام حسین بابا، امام حسین کٔرنو زیارت قبوٗل۔ عزادارو، علی اکبر سُنٛد آلو دِوان۔ دَپان کیٛاہ وَنان چھُ خالقس کُن؟ خۄدایا، ییٚمۍ گرمن کَنہِ کَنہِ آب، اَسہِ جِگرن کباب، چھَنہٕ خۄشک زبان۔ اَسہِ یوت تَشنہٕ لب، اَسہِ یوت تَشنہٕ لب چھُنہٕ کٕہٕنۍ۔ خۄدایا، أمِس بیٚیہِ نظر کٔمِس کُن؟ بیمارِ کربلاہس کُن۔ آلو کوٚرُن، دوٚپنس، خۄدایا، چھِ کینٛہہ زرد بیمار، کینٛہہ اَڑٕ پھٔلۍ شیٖر خار، آبہٕ بُجہِ ہۄکھان، گرمہٕ سۭتۍ رَکھان۔ ییٚلہِ علی اکبر چھُنہ یہِ آلو دِوان، یہِ حضرت سکینہ، جناب سکینہ آیہِ لاران لاران۔ ییٚلہِ لاران لاران آیہِ، عزادارو، وٲژ جہس نِش، اَڑٕ کٔڑۍ کران اضطراب، تَتھ جہس پٮ۪ٹھ بے تاب۔ آیہِ لاران، ٲس اوٚش ہاران۔ یا بابا، یا عزادارو، جناب سکینہ آیہِ، حضرت سکینہ آیہِ لاران لاران۔ ییٚلہِ آیہِ نا، اَتہِ وُچھُن چچہِ باب، اَتہِ وُچھُن حضرت عباس۔ ییٚلہِ جناب عباس پٮ۪ٹھ نظر گٔے، جناب سکینہ تہِ کوٚر آلو۔ کیٛاہ ووٚنُس؟ ٲس دَپان، چچہِ بابو، وُنہِ اوے نا آبو، اصغر بٲے جانو، دِوان چھُم جان۔ ییٚلہِ بابا آب آلا، ییٚلہِ بابا آب آلا، ییٚلہِ حضرت عباسن بوٗز، جناب سکینہ چھِ آلو دِوان، چچہِ بابا آب آلا۔ حضرت عباس نظرٕے تُلان۔ جناب عباس نظرٕے ترٛاوان حضرت سکینس کُن۔ دوٚپُن، بہٕ کِتھ کٔنۍ وَنہٕ حضرت سکینس؟ یا سکینہ، اَتہِ چھُنہٕ آب یِوان۔ آیم کَنہِ، آبہٕ کَنہِ۔ اَتہِ چھَم صرف کَنے یاژٕ کھسان۔ آب چھُنہٕ، یہِ چھِ مصلحت۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ جناب سکینس۔ جناب عباس ژوٚل اَمہِ چاہہِ نِش۔ دَپان، یہِ گوٚو خۭمس نِش۔ ییٚلہِ پننِس خۭمس منٛز ژاو، پتہٕ پتہٕ چھِ پکان حضرت سکینہ۔ پتہٕ پتہٕ جناب سکینہ پکان۔ باقٕے چھُ ژٹان حضرت عباس۔ ییٚلہِ جناب سکینہ ژایہِ، ییٚلہِ جناب سکینہ چچہِ بابس نِش ژایہِ، بیٚیہِ کوٚرنس آلو، چچہِ بابا، آب بڑیا۔ چچہِ بابا، آب بڑیا۔ ییٚلہِ امام حسینٕنۍ وفادارن بوٗز، ییٚلہِ حضرت عباسن بوٗز، عزادارو، باغ ژٔٹۍ حضرت عباسن۔ دَپان، مشک ترٛٲوٕن نٲلۍ۔ یہِ چھُ نیران لاران لاران، گوٚو مظلوٗمِ کربلا نِش۔ اگر چھِ اجازت منٛگان، اگر مےٚ دِکھ نا اجازت، اگر بہٕ اَنہٕ آب۔ امام حسین چھُس یہِ دِلاسہٕ دِوان، عباس، ژٕ کر صبر۔ دوٚپنس، اگاہ صبر کرا، اگاہ صبر کرا، اگاہ ٲکھ چھُنا میٲنِس غلامس پٮ۪ٹھ، اگاہ ٲکھ چھُ مےٚ غلامس پٮ۪ٹھ، کیٛاہ اکھ بٲے داریا غلامس پٮ۪ٹھ؟ حضرت سکینہ اَتھٕ داران چھَم، اگر بہٕ کِتھ کٔنۍ زَرٕ، اکھ بٲے داریا مےٚ غلامس اَتھٕ۔ عزادارو، دِلاسہٕ چھُس دِوان، امام حسین چھُس دِلاسہٕ دِوان، مگر ییٚلہِ سُہ بیٚیہِ اورٕ یورٕ آو، امامن کٔر کیٛاہ سفر کٔمِس؟ دوٚپنکھ، وۄنۍ حض چھُ اَکہِ اَکہِ وِدا گژھُن۔ عزادارو کُس تُلُن؟ دَپان، ابتدا کوٚرُن، دوٚپنس، لولہٕ گوٚبرٕ، علی اکبر پوترٕ، یہِ نا لُکھ وَنان، أمۍ تھوٚو ژھایہِ پنُن لولہٕ گوٚبرٕ۔ مگر کیٛاہ چھُ ابتدا کوٚرمُت؟ امام حسین ییٚلہِ کوٚر تاریخس منٛز چھُ اکھ شہیٖد سُہ، ییٚمِس زِندس مرثی پرِ، ییٚمِس زِندسٕے مرثی پرِ۔ عزادارو، امام حسین ونان، دپان، فوجِ اشقیاہُک گیرٕ پھٕٹراوُن اوس سہل، مگر سختر کیٛاہ اوس؟ سختر اوس بیٖبن ہُنٛد گیرٕ یَلہٕ ترٛاوُن۔ جناب زینبس برٛونٛہہ کنہِ، بیٖبن برٛونٛہہ کنہِ علی اکبرس۔ وَن بیٚیہِ، وَن بیٚیہِ، وَن بیٚیہِ۔ بیٚیہِ حظ وَنو، بیٚیہِ حظ وَنو، بیٚیہِ حظ وَنو، کَمہِ حالہٕ آسہِ ووتمُت؟ وَن حظ بیٚیہِ۔ ییٚلہِ کرو امام حسینس سۭتۍ۔ امام حسین ووت شاندس پٮ۪ٹھ، امام حسین ووت علی اکبر شاندس پٮ۪ٹھ۔ عزادارو کیٛاہ کوٚرُس؟ یوسف پنُن برونٛٹھ کنہِ۔ ییٚلہِ پنُن یوسف برونٛٹھ کنہِ رٔٹُن، دوٚپنس، سُہ مول آسہِ ہا لژھان، یس ونہِ تِہُنٛد مخلوق۔ وۄترو، تِہُنٛد نوجوان خبر کتہِ آو، نہ روزان منٛزٕ دُنیاہس۔ ییٚلہِ امام حسینن آلو دیُت، علی اکبر چھُ یِم صدا بوزان۔ اَدٕ وۄتھو چشمو، عزادارو، مرگن ٹوٚکرومُت امام حسین۔ مگر توتہِ علی اکبرس تہِ دِلاس نہٕ دِوان۔ توتہِ علی اکبرس تہِ دِلاس نہٕ دِوان۔ ییٚلہِ علی اکبرن چشم ترٛٲیہِ یَلہٕ، اَتہِ وُچھُن شاندس پٮ۪ٹھ پنُن باب۔ اَتہِ وُچھُن پنُن باب۔ مگر کیٛاہ تانۍ وَنان امام حسین، کیٛاہ تانۍ وَنان مظلومِ کربلا۔ عزادارو کیٛاہ آسٮ۪س وَنان؟ ہے، یَتھ مجلِس منٛز ہے وۄتُن وٲلۍ، یَتھ مجلِس منٛز چھِنہٕ سٲری۔ علی اکبر کَتہِ نہٕ سُہ بیوٗٹھمُت؟ خدایا، بہٕ چھُس علی اکبر۔ أکِس کر زیارتِ کربلا نصیب۔ أکِس کر سۄ زیارت نصیب۔ یوٚتنَس ووتمُت آسہِ امام حسین، علی اکبرس شاندس پٮ۪ٹھ۔ مگر وَنان چھُنہ امام حسین پننِس مولس دوٚپنس، اگر بوتل مولس نہٕ نیرِ، کیٛاہ چھُس وَنان؟ دَس امام۔